اسہِ پوٚر سورُے مگر یہِ قۄران پوٚر نہٕ اَسہِ کینٛہہ. قۄران مےٚ ہو گوٚو تَزَن اے مَردِ مُسلمان اللہ تُجی عطا کَرے جِدتِ کِردار. قۄرانٕے یوت پوٚر نہٕ اَسہِ کینٛہہ. کیٛاہ منظر آسہِ ییٚلہِ اللہ تعالیٰ قۄران خانَس وۄنۍ چون مقام آسہِ تَتَتھ یَتَتھ چٲنۍ ٲخری آیہِ تِلاوت گژھِ. یِمَن وٕچھو حظ قدرٕچو نِگہو قدرٕچو نظرو وٕچھو حظ یِمَن قۄران خانَن یِمَن قۄران پَرَن والٮ۪ن. یِمَن دِیِو حظ رٮ۪سپٮ۪کٹ سُبحان اللہ. یِمَن دِیِو حظ عزت پنٛنہِ مسجِد منٛز پنٛنہِ بٔستی منٛز. یِمَن حظ چھِ واریاہ مقام رۄب العالمیٖنَس نِش. السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمد للہ الصلاۃ والسلام علی رسول اللہ ملا نبی عباد اما بعد. أسۍ گٔژھ یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ اِنشاء اللہ. اللہ تعالیٰ ہَس کَرٕ بہٕ دعا یِم تہِ یہِ ویٖڈیو وٕچھان چھِ اللہ تعالیٰ کٔرِن تٕہٕنٛدۍ دِل حظ مُنَوَر قۄران و سُنت سۭتۍ. اللہ تعالیٰ بَنٲیِن تٕہٕنٛدۍ بٕتھۍ تٕہٕنٛدۍ روے کٔرِن روشَن پَروَردِگار. آمیٖن یا رب العالمیٖن. یہِ چھِ ریاض الصالحیٖن حظ. یَتھ منٛز چھِ حدیث مُبارک ریاض الصالحیٖن. أتھۍ اَندَر چھِ 1001 حدیث نمبر. عبداللہ بِن عمر بِن آس رضی اللہ عنہما کَران بیان دَپان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم. اِمام الانبیاء محمد الرسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان یقال لصاحب القرآن اقرأ ورتق ورتل کما ترتل فی الدنیا فإن منزلتک عند آخر آیۃ تقرأها. سبحان اللہ. أزکِس یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ قرآن پَرَن وول قرآن ہیٚچھَن وول قرآنَس پٮ۪ٹھ عمل کَرَن وول قرآن خان. ییٚتہِ چھِ آسان وَتہِ پَکان قرآن خان. اَسہِ چھُ باسان ہے یہِ چھُ مولوی صٲب ٹوپیا وٲپیا دِتھ تہٕ یہِ شاید, مگر یہِ چھُ عام اِنسان, یہِ چھُ عام لٔڑکہٕ. مگر أمِس چھِ واریاہ ویلیوٗ اللہ تعالیٰ ہَس نِش, أمِس چھِ واریاہ قدٕر اللہ تعالیٰ ہَس نِش. آز بوزو أسۍ یَتھ ویٖڈیوَس منٛز قرآن پَرَن وٲلِس, قرآن ہیٚچھَن وٲلِس, قرآن اَپناوَن وٲلِس, قرآنَس دِلَس منٛز جاے دِنہٕ وٲلِس کوتاہ مقام چھِ اللہ تعالیٰ سٕنٛدِ دربار. رسول رحمت صلی اللہ علیہ وسلم فرمو یقال لصاحب القرآن, قرآن پَرَن وٲلِس وَنہِ قیامت کہِ دۄہ اللہ تعالیٰ کیٛاہ منظر آسہِ ییٚمہِ ساتہٕ اللہ تعالیٰ کلام کَرِ قرآن خانَس سۭتۍ. بلکہِ فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرموُکھ ما من عبد الا سیکلمہم اللہ ربہ لیس بینہ و بینہ ترجمان ولا حجاب. کیٛاہ منظر آسہِ؟ رسول اکرم صلی اللہ علیہ وسلم فرمو بندٕ کَرِ اللہ تعالیٰ کَرِ بندَس سۭتۍ قیامت کہِ دۄہ کلام, ڈے آف ججمنٹ, فٲصلُک دۄہ. سبحان اللہ. اللہ تعالیٰ کَرِ بندَس سۭتۍ قیامت کہِ دۄہ کَتھ. لَے سا بَے نہ ہوا بَے نہ ہو ترجُمان, منٛز آسہِ نہٕ کٕہٕنۍ ٹرٛانسلیٹَر, منٛز آسہِ نہٕ کٕہٕنۍ یُس تَتھ ترجُمہٕ تَتھ کَتھِ کَرِ. أمِس بَندَس چھُ سیوٚد کلام کَرُن پنٛنِس رۄبَس سۭتۍ. وَلا حِجاب, منٛز آسہِ نہٕ کٕہٕنۍ پَردٕ. سُبحان اللہ. کیٛاہ منظر آسہِ ییٚمہِ ساتہٕ رۄب کَرِ پنٛنِس بَندَس سۭتۍ کلام اور اللہ تعالیٰ وَنہِ پنٛنِس بَندَس, اللہ تعالیٰ وَنہِ قۄران خانَس قۄران پَرَن وٲلِس اقرا ورتقی, دَپٮ۪س پَر قۄران. قرآن پَرتا جا اور چَڑتا جا, بہٕ وَنہٕ تۄہہِ لفظی ترجُمہٕ حظ. اقرا ورتقی, ژٕ لاگ قرآن پَرُن میٛانہِ بندا, ژٕ لاگ قرآن پَرُن اور چَڑتا جا, ژٕ لاگ قرآن پَرُن چٲنۍ درجات لَگَن بُلنٛد گژھٕنۍ. یُتھُے قرآن خان لَگہِ قرآن پَرُن تیُتھُے لَگَن أمۍ سٕنٛدۍ درجات بُلنٛد گژھٕنۍ. اور اللہ تعالیٰ وَنہِ أمِس بَندَس وَرَتِل کما تُرتِل فی الدُنیا, ژٕ پَر تِتھَے پٲٹھۍ قرآن ترتیٖل سان, وارٕ وارٕ, آہِستہ آہِستہ, یِتھ پٲٹھۍ ژٕ دُنیاہَس منٛز اوسُکھ آہِستہ آہِستہ قرآن پَران, یِتھ پٲٹھۍ ژٕ دُنیاہَس منٛز اوسُکھ ترتیٖل سان قرآن پَران, وارٕ وارٕ اوسُکھ قرآن پَران, تِتھَے پٲٹھۍ پَر قرآن. اور پَتہٕ وَنٮ۪س اللہ تعالیٰ فَإِنَّ مَنزِلَتِكَ عِنْدَ آخِرِ آیَتٍ تَقْرَؤُهَا, ژٕ پَر قرآن, چون مقام, چون مرتب, چٲنۍ جاے آسہِ تَتَتھ یَتَتھ چٲنۍ ٲخری آیت تِلاوت گژھِ. سُبحان اللہ. ژٕ لاگ قرآن پَرُن چٲنۍ درجات تہِ لَگَن بُلنٛد گژھٕنۍ, چون درجہِ آسہِ تَتَتھ, چون مقام آسہِ تَتَتھ یَتَتھ چٲنۍ ٲخری آیت تِلاوت گژھِ. فَإِنَّ مَنزِلَتِكَ عِنْدَ آخِرِ آیَتٍ تَقْرَؤُهَا. محترم تہٕ مُقَرَّم میٛانیو بایو, مُسلمان بایو, نوجوانو, ماجٮ۪ن بیٚیَن تامَتھ تہِ اگر کَتھ واتہِ, پَنٕنۍ اولادَن دِیِو حظ یہِ تعلیٖم, پَنٕنۍ اولاد پَرنٲیِکھ حظ یہِ قرآن.
سبحان اللہ اسہِ پرنو سورُے اسہِ پوٚر سورُے مگر یہِ قرآن پوٚر نہٕ اَسہِ کینٛہہ. قرآن مےٚ ہو گوٚو تہٕ زَنے مردِ مُسلمان اللہ تُجی عطا کَرے جِدتی کِردار. قرآنٕے یوت پوٚر نہٕ اَسہِ کینٛہہ. کیٛاہ منظر آسہِ ییٚلہِ اللہ تعالیٰ قرآن خانَس وۄنۍ چون مقام آسہِ تَتَتھ یَتَتھ چٲنۍ ٲخری آیہِ تِلاوت گژھِ. یِمَن وٕچھو حظ قدرٕچو نِگہو قدرٕچو نظرو وٕچھو حظ یِمَن قرآن خانَن یِمَن قرآن پَرَن والٮ۪ن یِمَن دِیِو حظ رٮ۪سپٮ۪کٹ سُبحان اللہ. یِمَن دِیِو حظ عزت پنٛنہِ مسجِد منٛز پنٛنہِ بٔستی منٛز. یِمَن حظ چھِ واریاہ مقام رۄب العالمیٖنَس نِش. أسۍ کیٛاہ زانو یِہٕنٛز قدر. میٛانیو بایو سُبحان اللہ أکِس چیٖزَس پٮ۪ٹھ کَرو أسۍ غور. یوٗتاہ اَسہِ قرآن آسہِ یاد تیٖتیٛاہ گژھن سٲنۍ درجات بُلنٛد. أسۍ سونٛچو اگر اَسہِ سورٕ ژور چھِ یاد أسۍ کٔتی درجات کَرو حٲصِل. اگر اَسہِ 10 پارٕ یاد آسَن اگر اَسہِ 20 پارٕ حِفظ آسَن تُہۍ وٕچھِو أسۍ کوتاہ قرآن پَرو سٲنۍ درجات کۭتیٛاہ گژھن بُلنٛد. اگر اَسہِ حِفظ آسہِ قرآن تُہۍ وٕچھِو سٲنۍ درجات کۭتیٛاہ آسَن بُلنٛد. ؤلِو دُنیاہسٕے منٛز کَرو أسۍ پنٛنِس پانَس ہٮ۪مو أسۍ حِساب پانا ژےٚ کوتاہ چھُے قرآن یاد ژٕ کۭتیٛاہ ہٮ۪کَکھ قیامت کیوٗتاہ درجات حٲصِل کٔرِتھ. رۄب العالمیٖن دِن اُمَتَس قرآن پَرنُک توفیٖق. رۄب نوٲزِن تۄہہِ عزتہٕ سۭتۍ. رۄب دِیِن اَسہِ قرآن پَرنُک توفیٖق قرآنَس دِلَس منٛز جاے دِنُک توفیٖق قرآنَس پٮ۪ٹھ عمل کَرنُک توفیٖق. حضم عندی ربنا تقبل منا انك انت السميع العليم.